ٹاٹھیو بچو، آز پرو أسۍ ہیمس گُمپاہس مُتعلق۔ ؤلِو پرو۔ یہِ چھُ لداخُک اکھ بوٚڑ تہٕ مشہوٗر گُمپا۔ یہِ چھُ لیہہ پٮ۪ٹھ 40 کلوٗمیٹر دوٗر أکِس بالہٕ دامنس تل استاد۔ اتہِ چھُ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ، یِمن پٮ۪ٹھ تیز رنگ کٔرِتھ مہاتما بُدھ سٕنٛز تصویٖر بنٲوِتھ چھےٚ۔ یِمن جنڈن چھِ تھنکا ونان۔ ییٚلہِ یہِ تھنکا استاد چھُ کرنہٕ یِوان، لامہٕ چھِ رنگدار پۄشاک لٲگِتھ ڈول وایان وایان اتھ پتہٕ پتہٕ جلوٗس کِس صوٗرتس منٛز پکان۔ جوٗن رٮ۪تس منٛز چھُ اتہِ بوٚڑ بار مٲلہٕ لگان۔ گۄمپہٕ چھُ یِوان پٲراونہٕ۔ یہِ مٲلہٕ چھُ گُروٗ پدما سمبھوا سٕنٛدِس زا دۄہس پٮ۪ٹھ لگان۔ ہیمس گُمپاہس منٛز چھُ بُدھ دھرمٕچن مۄلجن کِتابن ہُنٛد خزانہٕ موٗجوٗد۔ اتھ گُمپس منٛز موٗجوٗد موٗن چِتر چھِ کُل عالمس منٛز مشہوٗر۔ یِم چھِ نقٲشی تہٕ وۄستٲدلی ہٕنٛدۍ شاندار نموٗنہٕ۔ اتھ گُمپس منٛز چھُ قرآنِ شریٖفُک اکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ امہِ پتہٕ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ کھجل گژھُن، امیُک معنی چھُ منٛدچھُن، شرمنٛد گژھُن۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ رِوایتی، امیُک معنی چھُ یُس پرٛانہِ زمانہٕ پٮ۪ٹھ چلوُن آسہِ، ییٚمِچ رِوایت آسہِ۔ بیٛاکھ لفظ چھُ کھٕژ کرُن، امیُک معنی چھُ بُرشہِ سۭتۍ پھش دِتھ لارناوُن، مُلہٕ مایہِ کرُن۔ بیٛاکھ لفظ چھُ مۄلٕج، امیُک معنی چھُ تھوٚد مۄل تھاوَن واجِنۍ، قۭمتی۔ یِتھَے کٔنۍ چھُ بیٛاکھ موٗن چِتٕر، امیُک معنی چھُ کُنہِ کُٹھچٮ۪ن أنٛدرِمٮ۪ن لبن پٮ۪ٹھ وۄتلاونہٕ آمژٕ شکلہٕ۔